اگر یِم یَلہٕ ترٛاووکھ نا، اکھ ہُن تہِ تھاونٕے نہٕ۔ کیٛاہ تھاونٕے نہٕ؟ کَتھ پٮ۪ٹھ؟ کَتھ پٮ۪ٹھ؟ بہٕ وَنے کَتھ پٮ۪ٹھ؟ السلام علیکم دوستو، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أزکِس ویڈیوَس منٛز۔ دوستو، آز کرو أسۍ کتھ عمر قریشیَس مُتعلق۔ تۄہہِ آسہِ پَیی زِ حال حالٕے گوٚو سوشل میڈیاہَس پٮ۪ٹھ ویڈیو اکھ وائرل، یَتھ منٛز عمر قریشیَس کینٛہہ جوان بلیم چھِ کران زِ ژٕ ہسا چھُکھ کورٮ۪ن مُتعلق غلط وَنان، ژٕ ہسا چھُکھ غلط ویڈیو بناوان۔ دوستو، آز وَنہٕ بہٕ تَمہِ ویڈیوٕچ حقیٖقت، خطا کس چھُ اور ٹھیٖک کُس چھُ۔ اسی لیے ویڈیو وٕچھزیو اینڈس تام۔ ساروی کھۄتہٕ گۄڈٕ وٕچھِو تُہۍ عمر قریشیُن یہِ بیان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آپ سب کو پتا ہے کہ کل ایک ویڈیو وائرل ہوا تھا جس میں کچھ بندوں نے مجھے پکڑا تھا۔ جب وہ بندے میرے پاس آئے تھے، انہوں نے بولا ہمیں آپ کے ساتھ پرینک کرنا ہے۔ جب انہوں نے پہلی ویڈیو کلپ اٹھائی تھی تو وہ بالکل ٹھیک تھی، وہ ویڈیو کلپ انہوں نے اپلوڈ نہیں کی۔ جب دوسری ویڈیو کلپ انہوں نے اٹھائی، جب لوگ جمع ہو گئے تو انہوں نے اپنا رخ ہی بدل دیا۔ یۄس یہِ لڑٲے سرینگرس منٛز گٔے، یتھ منٛز عمر قریشیَس دھمکی آیہِ دِنہٕ، امیُک مین وجہ، مین ریزن، سۄ ٲس سۄ کوٗر۔ سۄ کوٗر یۄس زن دُبیہِ منٛز ٲس تتھ میچس منٛز حسن علیَس کرٛٮ۪کہٕ دِوان۔ تۄہہِ آسہِ تقریباً ساروٕے سُہ ویڈیو وٕچھمُت۔ اتھ مُتعلق چھِ یِم سرینگرٕکۍ جوان ونان عمر قریشیَس، ژےٚ ہسا کوٚرُتھ غلط، ژےٚ اوسُتھ نہٕ تٔمِس کورِ مُتعلق ویڈیو بناوُن کینٛہہ۔ تُہۍ وٕچھِو گۄڈٕ سُہ ویڈیو یُس زن عمر قریشین تٔمِس کورِ مُتعلق بنوومُت اوس۔ تُہۍ وٕچھِو پانے اتٮ۪س کتٮ۪س چھِ عمر قریشین غلطی کٔرمٕژ۔ میری غلطی کیا تھی؟ پہلے آپ یہ ویڈیو دیکھو۔ یہِ ہسُن بولا ہسا، یہِ اَنُن یور، یہِ ہسُن بولا ہسا۔ ژھٕن وۄنۍ سٲرسٕے بلاے، کولہٕ کیٛازِ ووٚنتھس؟ کیٛازِ کٔرتھس کورِ لٮ۪کھ؟ چٲنِسٕے مٲلِس زن وۄنۍ کانٛہہ کولہٕ، تٔمِس گژھِ ہا برداش؟ وٕچھ، ویڈیو وائرل کرنہٕ موٗجوٗب کٔڑ ژےٚ أمِس کورِ لٮ۪کھ۔ کم سے کم سوٗنٛچ ہا لٮ۪کھ ما گژھِ غلط کڑٕنۍ۔ ژےٚ سوٗنٛچُتھ نا ییٖژ ہن تہِ یہِ ویڈیو ما گژھِ مےٚ وائرل، اتھ ویڈیوس ما وٕچھن سٲری، اتھ ما وٕچھن مےٚ گرِکۍ؟ گۄڈٕ چھِنہٕ مےٚ باسان یۄس لڑکی یِم حرکت کرِ تٔمِس کیٛاہ ونن گرِکۍ۔ سُہ اگر تتہِ نہٕ خبر کیٛاہ تہِ کرِ ہا، سُہ اوس تیٚلہِ تہِ تتٮ۪ن اکھ مرد، ژٕ ٲسٕکھ اکھ عورت، ژےٚ ٲسٕے پننِس عصمتس رٲچھ کرٕنۍ، نہ کہِ سوشل میڈیاہس پٮ۪ٹھ پنُن ویڈیو اپلوڈ کرُن۔ ژےٚ سوٗنٛچُتھ بہٕ کرٕ ییٚتٮ۪ن بے حیٲیی، بہٕ گژھٕ امہِ سۭتۍ وائرل۔ مگر اتھ چھِنہٕ وائرل ونان، اتھ چھِ لعنت ونان۔ تُل سا، اللہ تعالیٰ کٔرِنَے ہدایت بیٚیہِ۔ عمر قریشن چھِنہٕ اتھ ویڈیوس منٛز بالکل تہِ کِہیٖنۍ غلط ووٚنمُت۔ أمۍ یہِ ووٚنمُت چھُ، یہِ چھُ أمۍ بالکل صحیح ووٚنمُت۔ اتھ برعکس چھِ یِم جوان ونان عمر قریشس زِ اگر کانٛہہ کوٗر غلط کرِ، تٔمِس پزِ پردٕ کرُن۔ اسہِ چھُ پنُن اسلام ہیٚچھناوان، اگر کانٛہہ انسان غلطی کرِ، تہنٛزِ غلطی کٔرِو پردٕ۔ مگر یُس یہِ کوٗر چھِ، أمۍ کٔر پنٕنۍ غلطی پانے ہائی لائٹ سوشل میڈیاہس پٮ۪ٹھ۔ أمۍ کوٚر پنُن پان پانے سوشل میڈیاہس پٮ۪ٹھ ہائی لائٹ۔ اتھ منٛز کۄس غلطی چھِ عمر قریشِن؟ اگر عمر قریشی أمِس مُتعلق ویڈیو بناوِ نہٕ کینٛہہ، تیٚلہِ تہِ ٲس سۄ ہائی لائٹ گٔمٕژ، تٔمۍ اوس تیٚلہِ تہِ پنُن عزت نیلام کوٚرمُت۔ اتھ منٛز چھِنہٕ عمر قریشِن کٕہٕنۍ تہِ غلطی۔ اسہِ چھُ پنُن اسلام ہیٚچھناوان زِ اگر کانٛہہ انسان غلطی کرِ، تہنٛزِ غلطی کٔرِو پردٕ۔ مطلب گوٚو، تہنٛزِ غلطی کرو أسۍ تیٚلہِ پردٕ، ییٚلہِ تٔمۍ سٕنٛز غلطی آسہِ صرف مے ہوت پاے۔ فار ایگزامپل، کانٛہہ انسان چھُ غلطی کران، تٔمۍ سٕنٛز غلطی چھِ صرف مے ہوت پاے، مطلب بہٕ کرٕ تہنٛزِ غلطی پردٕ۔ مگر اگر تٔمۍ انسانن پنٕنۍ سۄ غلطی سوشل میڈیاہس آسہِ کھٲڑمٕژ، سۄ آسہِ سٲرسٕے دُنیاہس پتہ لٔجمٕژ، میانہِ پردٕ کرنہٕ سۭتۍ کیٛاہ گژھِ تتھ؟ مطلب گوٚو، اتٮ۪تھ چھُنہٕ پردٕ کرنُک کانٛہہ سوالٕے۔ عمر قریشن یہِ تٔمِس ووٚن، تٔمۍ ووٚن واریاہ اصل۔ عمر قریشس چھِنہٕ کٕہٕنۍ تہِ غلطی۔ اور باقٕے گٔے یِم جوان، یِمو جوانو زن عمر قریشس دھمکی دِژ، ژےٚ کوٚرُتھ واریاہ زیادٕ غلط۔ یِمو جوانو تہِ آسہِ کوٗر تَمہِ دۄہ سٹیٹس تھٲومٕژ۔ یِمو جوانو تہِ آسہِ فیس بُکس پٮ۪ٹھ تٔمۍ سٕنٛز سٹوری تَمہِ دۄہ تھٲومٕژ۔ عمر قریشس ٲس تیٚلہِ غلطی، اگر عمر قریشی کٲنٛسہِ تٔمِس کورِ ہُنٛد ویڈیو انہِ ہا، ییٚمۍ کورِ نہٕ سوشل میڈیاہس پٮ۪ٹھ ویڈیو بنٲومٕتۍ آسن کینٛہہ، یۄس کوٗر نہٕ فیمس آسہِ ہے کینٛہہ۔ اگر عمر قریشی تِژھِ کورِ روسٹ کرِ ہا، تیٚلہِ اوس عمر قریشی غلط۔ روسٹ گژھِ تٔمسٕے انسانس، تٔمسٕے کورِ، تٔمسٕے بیٚنہِ، تٔمسٕے بٲیِس گژھِ روسٹ، یُس سوشل میڈیاہس کھوٚتمُت آسہِ، ییٚمۍ ویڈیو بنٲومٕتۍ آسن۔ تٔمِس کورِ مُتعلق تُلہِ نہٕ کٕہٕنۍ اوٚنٛگُج، یۄس زن گرِ بِہِتھ آسہِ، ییٚمۍ زن نہٕ ویڈیو آسہِ بنوومُت، ییٚمِس زن نہٕ کانٛہہ زانہِ، تٔمِس مُتعلق ہیٚکہِ نہٕ ویڈیو کٕہٕنۍ بنٲوِتھ۔ اسی لیے أتھۍ منٛز چھِ تُہنٛز بلٲیی زِ کیازِ چھُ کھسان سوشل میڈیاہس، مطلب اتہِ چھِ کورٮ۪ن ہٕنٛز غلطی، کیازِ کھٔتۍ سوشل میڈیاہس اور مطلب پردٕ ورٲیی، مطلب مس یلے، اور اتہِ چھِ عمر قریشس کران بلیم یِم لڑکہٕ، ہے ژےٚ نہ سا چھُے اسلٲمی طریٖقے کانٛہہ۔ تُہۍ وٕچھِو یِمن لڑکن ہٕنٛز زبان، تۄہہِ آسِوٕ ویڈیو وٕچھمُت، تُہۍ وٕچھِو یِم کۄس زبان چھِ اتھ منٛز یوٗز کران، یِم کٕم لیٚکھٕ چھِ اتھ منٛز کران، مطلب یِمن کُس اسلٲمی طریٖقہٕ چھُ پتہٕ؟ یِمن ٲس پتہ زِ یہِ ویڈیو چھُ بنان، یِمن کُس اسلٲمی طریٖقہٕ چھُ تیٚلہِ؟ چلو انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویڈیوس منٛز، توٚتتھ تام السلام علیکم۔